ہو پاپا، آز وَن دٔلیٖلہ۔ نہ، بہٕ کیٛاہ دٔلیٖل وَنَے؟ بہٕ ژھیوٚنمُت چھُس دۄہَس دوا کَرنہٕ سۭتۍ۔ بہٕ کیٛاہ وَنہٕ؟ آز کینٛہہ دٔلیٖلہ۔ نہ، وَنَے کیٛاہ بہٕ؟ ژےٚ کھولُتھ مےٚ خۄشکَس بیٚیہِ اَنٛدٕ، بہٕ کیٛاہ وَنہٕ ہو؟ او وَن وۄنۍ۔ وَن وۄنۍ ہو۔ نہ، کیٛاہ دٔلیٖل وَنہٕ بہٕ؟ اَسا بوٗزِو، مےٚ چھِ یِتھٲے أڑ رژھا یاد حضرت یوٗسُف سٕنٛز، علیہ الصلوۃ والسلام سٕنٛز دٔلیٖل چھِ مےٚ یِتھٲے رژھا بوٗزمُت۔ وۄنۍ وَنہو بہٕ سۄے۔ یہِ ہبا اوس حضرت یوٗسُف علیہ الصلوۃ والسلام۔ کُس اوس؟ حضرت یوٗسُف علیہ الصلوۃ والسلام۔ تٔمِس اوس بابہٕ صٲبَس ناو حضرت یعقوٗب علیہ الصلوۃ والسلام۔ یہِ اوس أمِس فرزند۔ کیٛاہ اوسُس؟ فرزند۔ فرزند۔ دۄہا اکھ ہبا بنیو، مےٚ چھُ بوٗزمُت یہِ۔ دۄہا اکھ بنیو أمِس حضرت یعقوٗب علیہ الصلوۃ والسلامس گٔے خانٛداری۔ مٔرِتھ ہا کیٛاہ ہا تہٕ کیٛاہ دٔلیٖل گٔیَس تہٕ بہرحال تہٕ ترٛاوتن یہِ أتھۍ سۭتۍ تہٕ أمِس چھِ وۄنۍ زٕ نیٚچی۔ کٔژ نیٚچی؟ زٕ نیٚچی۔ زٕ نیٚچی حضرت یعقوٗبس۔ کُس کُس؟ حضرت یوٗسُف علیہ الصلوۃ والسلام، خبر بیٚیہِ سُنٛد ناو چھُم نہٕ یاد کینٛہہ۔ یِمے چھِ أمِس زٕ اولاد۔ کیٛاہ چھِس؟ زٕ اولاد۔ زٕ اولاد۔ دۄہا بنیو، بہرحال أمۍ کوٚر بیٛاکھ نِکاح۔ کیٛاہ کوٚرُن؟ بیٛاکھ نِکاح۔ بیٛاکھ نِکاح۔ أمۍ ییٚلہِ بیٛاکھ نِکاح کوٚر تہٕ أمِس ٲسۍ تورٕ شےٚ یا ستھ بچہِ سۭتۍ أمِس أہنٛزِ دوٚیمہِ خانٛدارنہِ۔ کیٛاہ؟ شےٚ کِنہٕ ستھ بچہِ ٲسِس اورٕ سۭتۍ۔ بوزنہٕ کِنۍ یَتھ چھُم بوٗزمُت، أمِس ٲسۍ شےٚ بچہِ تورٕ سۭتۍ۔ سٔتِم اکھ سمیو وۄنۍ حضرت یوٗسُف علیہ الصلوۃ والسلام۔ چھِ زَن وۄنۍ ستھ نیٚچی۔ ہۄکھ ہٮ۪تھ کٔژ گٔے؟ ٲٹھ۔ ٲٹھ۔ بہرحال، ییٚلہِ وۄنۍ نِکاح کوٚرُن تہٕ چھُ وۄنۍ بِہِتھ دۄہا دۄہا دِوان۔ دِوان۔ مگر یہِ چھُ پیغمبر حضرت یعقوٗب علیہ الصلوۃ والسلام۔ تہٕ أمِس چھِ فرزند حضرت یوٗسُف علیہ الصلوۃ والسلام۔ أمِس اوس حُسن زبردست، پیغمبر اوس۔ دۄہا سپدیو تہٕ اما یِم چھِ شٔنگِتھ مٲلۍ پٔتھٕر۔ أمۍ حضرت یوٗسُف علیہ الصلوۃ والسلامن وُچھ خواب۔ کیٛاہ وُچھُن؟ خواب۔ خواب۔ آفتاب یِوان دامنہٕ کِنۍ اَژان، نالہٕ کِنۍ نیران۔ تہٕ شوٚنٛگ۔ پیٚیہِ أمِس أتھۍ سۭتۍ بیٚیہِ نیٚنٛدٕر، پہرا کوٚرُن اَسہِ، دوٚپُن، "اما، یہِ کیٛاہ وُچھ مےٚ؟" تہٕ أتھۍ سۭتۍ تہِ پیٚیہِ أمِس نیٚنٛدٕر۔ کیٛاہ پیٚیَس؟ نیٚنٛدٕر۔ نیٚنٛدٕر۔ تہٕ شٔنگۍ۔ اما صُبحن ییٚلہِ گاشا پھوٚل، چایا وایا، بُتھا وُتھا چھوٚلُکھ، نٮ۪مازا پٔرٕکھ، اورٕ آیہِ، چایا پایا چیٚیَکھ تہٕ یہِ بیوٗٹھ مٲلِس پننِس برونٛٹھ کَنہِ، حضرت یعقوٗب علیہ الصلوۃ والسلامس۔ دوٚپنَس، "باب صٲب۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "مےٚ وُچھ خواب۔" ابا جان اوسا وَنان، کیٛاہ اوسا وَنان؟ دوٚپنَس، "مےٚ وُچھ خواب۔" دوٚپنَس، "کیٛاہ وُچھُتھ؟" تہٕ ہُم اورٕ بٲے آیے اورٕ تہٕ یِمو رُکوو قدم دروازس تل۔ کتٮ۪ن رُکووُکھ قدم؟ دروازس تل۔ دوٚپُکھ، "أسۍ تہِ بوزو یہِ خواب۔" یِمو ییٚلہِ دروازس تل رُکوو قدم تہٕ ہُہ چھُ ونان أمِس مٲلِس پننِس حضرت یعقوٗبس، دپان چھُس، "مےٚ وُچھ خواب، دامنہٕ کِنۍ اژان آفتاب تہٕ نالہٕ کِنۍ نیران۔" دوٚپنس، "بس بس، یُتُے کر، اتہِ پٮ۪ٹھ مہٕ وَن کینٛہہ۔ ژٕ ہبا کرکھ بادشٲہی، کھسوٕنۍ وسوُن کرکھ راج، کھسوٕنۍ وسوُن کرکھ راج۔" بوزان چھُکھو؟ تہٕ یہِ ناو ؤنۍ زِ یِمن باین کینٛہہ، ژھۄپہٕ کٔرۍ زِ، کتھ دپٲے زِ۔ دوٚپنس، "ٹھیٖک۔" دوٚپنس، "اوا۔" دوٚپنس، "ژٕ کرکھ بادشٲہی۔" تہٕ گٔے کتھا۔ اما ہُمو ترٛوو دروازٕ۔ کیٛاہ؟ یِمو تہِ پوو نہٕ أمِس وۄنۍ یہِ شکھا کینٛہہ۔ دوٚپُکھ، اگر وۄنۍ أمِس یہِ دٔستی وَنو، یِم درٛاے وۄنۍ، بوٗزُکھ وۄنۍ خواب تہٕ درٛاے۔ چھِ وۄنۍ ہُکُن یُکُن کران، دۄہ گوٚوا، زٕ دۄہ گٔیا، یِمو کوٚر بارنیو شیٚیو مشورٕ۔ کیٛاہ کوٚرُکھ؟ مشورٕ۔ مشورٕ۔ دوٚپُکھ، نہ، یہِ کرِ راج، یہِ بنہِ بادشاہ، أسۍ گالہون۔ نعوذ باللہ۔ کیٛاہ؟ أسۍ گالہون۔ أسۍ گالہون۔ ییٚلہِ وۄنۍ یِم بِہِتھ چھِ، تہٕ اما دۄن ترٛٮ۪ن دۄہن سوٗنٛچ یِمو اورٕ بایو، یِم چھِنہ أمِس اورٕ بٲے، یِمو سوٗنٛچ أسۍ کِتھ کٔنۍ مارہون یہِ، کِتھ کٔنۍ گالہون أسۍ۔ یِمو کوٚر مشورٕ، دوٚپُکھ، أسۍ وَنو أمِس، دَپوس أسۍ نِمہون یہِ سٲلَس۔ کیٛاہ نِمہون؟ چکرا دِنہِ۔ چکرا دِنہِ نِمہون، سٲلا کرناوون بوے أسۍ۔ بہرحال، یِم آیہِ سٔمِتھ تہٕ أسۍ نِمہون اَپٲری کِنۍ تہٕ یِم مارہون اَپٲری۔ وٕچھو پَتہٕ کیٛاہ کَرو۔ بہرحال، یِم ییٚلہِ اورٕ آیہِ تہٕ آیہِ یِم بارٕنۍ شےٚ سٔمِتھ سٲری۔ کیٛاہ؟ آیہِ شنوَے بارٕنۍ سٔمِتھ، عرضہٕ سلام کٔرہَس لیٚمِتھ۔ شنوَے بارٕنۍ آیہِ سٔمِتھ، عرضہٕ سلام کٔرہَس لیٚمِتھ۔ بابہٕ صٲبا، أسۍ نِمہون سٲلَس۔ کیٛاہ؟ أسۍ نِمہون سٲلَس۔ أسۍ نِمہون یہِ سٲلَس۔ سلامہ بندی کھا کٔرِتھ، دوٚپُس، أسۍ نِمہون یہِ سٲلَس۔ ہُہ ووٚتھُکھ، دوٚپنکھ، نہ، نہ، نہ۔ یہِ چھُ لۄکُٹ، یہِ ییٖوٕ نہٕ۔ کیٛاہ؟ یہِ چھُ لۄکُٹ، یہِ ییٖوٕ نہٕ۔ یہِ چھُ نوزُک، یہِ ییٖوٕ نہٕ اور سٲلَس۔ گٔژھِو تُہۍ، گٔژھِو، دیٖتو چکرا، گٔژھِو، کینٛہہ پرواے چھُنہٕ۔ دوٚپُس، نہ، یِم کرے، تِم کرے، ہُہ کرے، یہِ کرے تہٕ لہذا کٔرِتھ أسۍ مانہوے نہٕ کینٛہہ۔ اَسہِ چھُ نیُن یہِ چکرس۔ بہرحال، یِمو کٔر أمِس عٲجزی زبردست، اوٚنُکھ وۄنۍ عٲجِز تہٕ بہرحال، یہِ تہِ گوٚو وۄنۍ مجبوٗر آنکار دِنس۔ أمۍ ییٚلہِ یِمن آنکار دیُت تہٕ دُعا کوٚر یِمو صحیح تہٕ ؤتھۍ تہٕ درٛاے۔ کیٛاہ؟ ؤتھۍ تہٕ درٛاے۔ یِمو ییٚلہِ یہِ تُل تہٕ پکنووُکھ، کیٛاہ؟ بابہٕ صٲب درٛاس نظرِ۔ کیٛاہ درٛاس؟ نظرِ۔ نظرِ۔ دوٚپُس، اَتھ دَپان وَنَن وول وۄستاد اَتھٮ۪ن، دَپان، یوٚتام ٲسٕس بابٕنۍ نظر، یوٚتام ٲسٕس بابٕنۍ نظر، توٚتام دیُتہس جایہِ جایہِ تھزر۔ توٚتام دیُتہس جایہِ جایہِ تھزر۔ ییٚلہِ ڈٔجِس بابٕنۍ نظر، ییٚلہِ ڈٔجِس بابٕنۍ نظر، نکھٕ پٮ۪ٹھے وولُکھ پتھر۔ نکھٕ پٮ۪ٹھے وولُکھ پتھر، ٹوٗسۍ دِوان وولہس کلے۔ بوز حضرتِ یوٗسُف ونے۔ کیٛاہ؟ بوز حضرتِ یوٗسُف ونے۔ بس ییٚلہِ یِمو نکھٕ پٮ۪ٹھ وول یہِ بۄن، چھِس پکناوان۔ ییٚلہِ نا أمِس مٲلۍ سٕنٛز نظر ڈٔج۔ بس وولُکھ نکھٕ پٮ۪ٹھ پتھر، چھِس پکناوان بارٕ کنڈیو پیٚٹھۍ۔ کٕمو پیٚٹھۍ؟ بارٕ کنڈیو۔ بارٕ کنڈیو۔ کھورٕ کٔرہس نالٲنۍ نٮ۪بر، ٹوٗسۍ دِوان وولہس کلے۔ بوز حضرتِ یوٗسُف ونے۔ چھِس پکناوان، أمِس چھُ وسان یِمن پادن رتھ۔ یہِ اوس پیغمبر۔ بہرحال، یہِ چھُ ودان، أمِس چھُ اوٚش وسان۔ ہُم چھِس دِوان تھرٛونٛچہِ، اکھ اَکہِ اَندٕ، بیٛاکھ بیٚیہِ اَندٕ، پَکھ زۄر، ہُہ کر، یہِ کر۔ تہٕ بہرحال، تہٕ نیوٗکھ اَکہِ کوہ بیابانہٕ پیٚٹھۍ تہٕ واتنووُکھ أکِس کوہَس اَپور پَہن تہٕ اما اَتہِ وُچھ یِمو کِہُر۔ کیٛاہ وُچھُکھ؟ کِہُر۔ کِہُر۔ دوٚپُکھ، أسۍ چھُکھ وۄنۍ أتھۍ کِہرِس منٛز، تہٕ لہذا کٔرِتھ أمۍ سُنٛد نیال روزِ نہٕ، نعوذ باللہ، کینٛہہ۔ ییٚلہِ نزدیٖک وٲتۍ تہٕ یِمو تُل کۄتھٕج کٔرِتھ تہِ تہٕ لگووُکھ۔ کیٛاہ؟ یِمو وۄنۍ یُتھُے تھپھٕے یوت کٔر أمِس، ہیوٚتُکھ کۄتھٕج کٔرِتھ لگاوُن۔ خۄدا صٲبَن کوٚر جبریٖل امیٖنَس حُکُم۔ کَس کوٚرُن؟ جبریٖل امیٖنَس کوٚرُن حُکُم، دوٚپنَس، ژٕ نیر یِتھَے کٔنۍ۔ میون معشوق، سُہ یی کِہرِس لگاونہٕ، ژٕ رَٹُن سُہ پوشَن پٮ۪ٹھ۔ ژٕ رَٹُن سُہ، زَن گژھِ سُہ گۄلابٕکۍ پٲٹھۍ پَتھر پیوٚن۔ تہٕ حضرت جبریٖل ہُمن چھُ أمِس تھپھ کرنے، اَتھ کُن ترٛاونے تہٕ جبریٖل امیٖن چھُ پرٛاران کِہرِس منٛز۔ ہُمو ترٛوو یہِ پٮ۪ٹھٕ بۄن، بۄن کُن پیوٚو یہِ، زَن پیوٚو گۄلاب ہۄتھ پلنٛگس پٮ۪ٹھ۔ ییٚلہِ یہِ پلنٛگس پٮ۪ٹھ پیوٚو گۄلابا ہیوٗ تہٕ کِہرِس آو، بنیو تاکھُچ۔ کیٛاہ بنیو؟ تاکھُچ۔ اَتھ بنے جاے۔ کیٛاہ بنے؟ جاے۔ تہٕ یہِ چھُ بِہِتھ أتھۍ پلنٛگس پٮ۪ٹھ، أتھۍ تاکھچس منٛز۔ کِہُر چھُ نیٚبٕرۍ کِنۍ۔ کِہُر چھُ نیٚبٕرۍ کِنۍ۔ اَتھ چھُ آب، مگر اَمیُک آب چھُ ٹیوٚٹھ۔ کیٛاہ چھُ؟ ٹیوٚٹھ۔ ٹیوٚٹھ۔ تھاوتن یہِ أتھسٕے کِہرِس منٛز۔ وٕچھو حضرت یعقوب، یِم نیرن نا وۄنۍ گرٕ کُن۔ وٕچھو یِم کیٛاہ وَنن حضرت یعقوبس۔ اما یِم ییٚلہِ گرٕ کُن چھِ پکان تہٕ گرٕ ییٚلہِ وٲتۍ، دوٚپنکھ، ہتو حضرت یوٗسُف کتہِ؟ دوٚپُن، ہا، کیٛاہ چھُکھ ژٕ وَنان؟ رامہٕ ہوٗن آو جنگلہٕ منٛز، تٔمی نیوٗ چون حضرت یوٗسُف کھٮ۪تھ۔ دوٚپنکھ، غلط۔ دوٚپُس، بیٚہیہِ نہٕ، أسۍ ہاوہوے۔ یِم لارِ اَتہِ، یِمو اوٚن رامہٕ ہوٗنا۔ اوٚنُکھ رامہٕ ہوٗنا رَزِ گٔنٛڈِتھ پیش یعقوٗفس۔ اوٚنُکھ رامہٕ ہوٗنا رَزِ گٔنٛڈِتھ پیش یعقوٗفس۔ حضرت یعقوٗب چھُ زَن، وَن رامہٕ ہونیو کیٛاہ کوٚرُتھ تَتھ شاہ یوٗسُفس؟ وَن رامہٕ ہونیو کیٛاہ کوٚرُتھ تَتھ شاہ یوٗسُفس؟ رامہٕ ہوٗنِس آیہِ قۄدرٔتی زبان، یہِ اوس نا پَزُت اوس تیٚلہِ، تہٕ پٮ۪ٹھ خۄداے سُنٛد یَژھُن۔ رامہٕ ہوٗنۍ ووٚتھُس، دوٚپنَس، یا حضرت یعقوٗب، سنہٕ 14 کٮ۪ن خلقن سۭتۍ تُلنم۔ سنہٕ 14 کٮ۪ن لُکن سۭتۍ تُلنم، اگر مےٚ چون یوٗسُف وُچھ یا کھیوٚو۔ مگر اوٚب رووُن اَمہِ وقتہٕ، روٗد پھیٚڑۍ لٲگِن، روٗدس چھُ کھسان بُبر۔ کیٛاہ؟ یہِ چھُ أمِس قسم ہاوان، دوٚپنس، سنہٕ 14 کٮ۪ن خلقن سۭتۍ تُلِم، اگر مےٚ چون یوٗسُف کھیوٚو یا وُچھ۔ لہذا کٔرِتھ، یہِ چھُ اَپُز۔ روٗدٕ پھیٚڑۍ چھِنہ پٮ۪وان، روٗدٕ بُبر کھٔتۍ۔ روٗدس چھُ کھسان بُبر۔ روٗدٕ بُبرو دِژ گوٲہی۔ دوٚپُس، نہ، أمۍ کھیوٚوُے نہٕ۔ أمۍ ژھُن یَلہٕ رامہٕ ہوٗن۔ کیٛاہ ژھُنُن؟ یَلہٕ۔ تہٕ ژوٚل رامہٕ ہوٗن۔ ہُم کَتہِ چھِ وۄنۍ؟ گرِ پننہِ۔ حضرت یعقوب چھُ دِوان وٮ۪دا اکھ یوٗسفٕنۍ دادِ۔ یہِ سپدیو اوٚن وۄنۍ۔ کیٛاہ سپدیو؟ اوٚن۔ حضرت یوٗسفٕنۍ دادِ سپدیو یہِ اوٚن۔ بہرحال ترٛاوتن یہِ أتھسٕے۔ دۄہ گوٚوا، زٕ دۄہ گٔیا، حضرت جبریٖل امیٖن آو نظرِ۔ کیٛاہ آو؟ دوٚپنس، اے یوٗسف، کیٛاہ چھُکھ کران؟ دوٚپنس، ذاتس کُن چھُس حمدہ پران۔ دوٚپنس، اے یوٗسف پیغمبر، غم مہٕ بر، ترٛیٚیمہِ دۄہے کرہوتھ نٮ۪بر۔ ترٛیٚیمہِ دۄہے کرہوتھ نٮ۪بر۔ تہٕ بہرحال ترٛاوتن یہِ أتھسٕے تہٕ ووٚتھ تہٕ جبریٖل امیٖن تہٕ درٛاو۔ اما ہورٕ چھُ پکان مصرُک بادشاہ راج ہٮ۪تھ۔ کیٛاہ چھُ پکان؟ مصرُک بادشاہ راج ہٮ۪تھ۔ راج ہٮ۪تھ۔ أمِس لٔج اَتہِ اَتھ پہاڑس پٮ۪ٹھ راتھ۔ اتٮ۪ن چھُنہ یہِ کِہُر، أمِس لٔج اَتی راتھ۔ أمِس ییٚلہِ راتھ لٔج اَتھس، تہٕ جناب محترم، یِمن چھُ وۄنۍ خۭمہٕ خرگشا دِتُکھ، دوٚپُکھ، ہتو أسۍ انہاو آب، مگر ییٚتہِ چھُ کِہُر، اتھ چھُ نیران ٹیوٚٹھ آب، تہٕ وَلہٕ وۄنۍ دِمو مالس اَمچی ترٛیش، تہٕ پتہٕ چھُ سہلٕے تہٕ پانس نیرِ زَڈ۔ بہرحال، یِم آیہِ أمۍ سٕنٛدۍ یِم نوکر چاکر، أمِس مصر کِس بادشاہ سٕنٛدۍ، یِمو ترٛوو بُکہٕ۔ کیٛاہ ترٛووُکھ؟ بُکہٕ۔ بُکہٕ، بُکہٕ معنی گوٚو بالٹیٖنَس کٔرٕکھ رَز۔ یہِ ترٛٲوکھ اَتھ کِہرِس منٛز۔ یِمو ییٚلہِ کھول اکھ بالٹیٖن تہٕ ترٛووُکھ یِکُن تہٕ دِوان چھِ ہُمن، اَتھ یِمن اوٗنٹن، گُرٮ۪ن ترٛیش۔ کھٲلِکھ زٕ ترٛےٚ بالٹیٖن۔ اما ترٛیٚیِمہِ بالٹیٖن ییٚلہِ یِمو بیٚیہِ ترٛوو یہِ اَتھ کِہرِس منٛز، حضرت یوٗسف ووٚتھ، أمۍ ترٛٲو وۄٹھ اَتھ بالٹیٖنَس منٛز۔ یِمو کھول بالٹیٖن۔ یِم چھِنہ لَمان، یِمن چھِ پَتہ آبٕے چھُ اَتھ منٛز۔ یِم چھِنہ بٔٹھِس یِکُن پَہَن۔ اما یِم چھِ کھالان ہیوٚر ہیوٚر، اورٕ چھُ پٮ۪وان گاہ۔ کیٛاہ چھُ پٮ۪وان؟ گاہ۔ اورٕ ییٚلہِ گاہ چھُ پٮ۪وان، ییٚلہِ یِمو ہیوٚر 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 کھول تہٕ اما ییٚلہِ بٔٹھِس پٮ۪ٹھ واتنوو، اما اورٕ پیوٚو آفتابٕچ لایٹا ہِش۔ کیٛاہ پیٚیہِ؟ آفتابٕچ لایٹا۔ آفتابٕچ لایٹا ہِش۔ تیُتھ چھُ أمِس حُسُن، تیُتھ چھُ أمِس نوٗر۔ پیغمبر اوس نا۔ بہرحال یِمو تُل تہٕ نیوٗ یہِ بادشاہس نِش أمِس، ییٚمِس یہِ راج ہٮ۪تھ اوس پکان۔ أمۍ ییٚلہِ یہِ وُچھ تہٕ دوٚپنکھ، "أنِہُن یوٗرۍ۔" ییٚلہِ یہِ اوٚنُکھ یوٗرۍ أمِس نِش، أمۍ ییٚلہِ وُچھ تہٕ أمۍ تُل تہٕ تھووُن کھٔٹِتھ۔ کیٛاہ تھووُن؟ کھٔٹِتھ۔ کھٔٹِتھ۔ دوٚپنکھ، "نیٖرِو، أنِو ترٛیش، دِیِو مالس۔" أمۍ تھوو یہِ کھٔٹِتھ تہٕ بہرحال، یہِ أمۍ سُنٛد پیا ہووُن نہٕ کینٛہہ۔ ہُمو ما وَنہِ ہَنسٕے کینٛہہ، ہُمۍ دوٚپُکھ نہ، کَتھ دَبٲیِو اَپٲری۔ یِم چھِ أمِس نوکر، یِم ما کَرن پوٗچھ تاچھ؟ یِمو کھیٚیہِ کَتھ۔ یِم ہسا چھِ وۄنۍ اَتہِ حظ رٲژ پٔہرَس، صُبحن ؤتھۍ تہٕ درٛایہِ۔ کیٛاہ؟ درٛایہِ۔ یِمو ترٛوو وۄنۍ یہِ مال دولت تہٕ کیٛاہ؟ أمۍ بادشاہن دوٚپُکھ، دوٚپنکھ، "نیٖرِو تُہۍ وۄنۍ ییٚتہِ پٮ۪ٹھ، یہِ مال کٕنِتھ تہٕ بہٕ نیرٕ ییٚتہِ پٮ۪ٹھ واپس، بہٕ نیرٕ واپسٕے تہٕ بہٕ نِمن یہِ گرٕ تہٕ لہذا کٔرِتھ نیٖرِو تُہۍ۔" دوٚپُس، "تی ہا؟" دوٚپُس، "اوا۔" یِم نوکر چاکر فوج لشکر یہِ درٛاو، یِم نیوٗ یہِ واپس تہٕ یِم گٔے یہِ مال ہٮ۪تھ کٕننہِ۔ کیٛاہ گٔے؟ کٲشِر پٲٹھۍ زیُٹھ ؤزیٖرا یہِ اوس أمِس بادشاہس، أمۍ سۭتۍ تھووُن سُپُردٕ۔ دوٚپنَس، "نیر سا، یہِ کٕنۍ زِ وۄنۍ تہٕ پانہٕ پھیوٗر واپس۔" کیٛاہ پھیوٗر؟ واپس۔ واپس۔ گوٚو پانہٕ مِصر۔ کوٚت گوٚو؟ مِصر۔ مِصر۔ بہرحال، ہُم آیہِ مال وال کٕنِتھ تہٕ وٲتۍ یِم تہِ واپس۔ زٕ دۄہ کٔرِتھ آیا، ترٛےٚ دۄہ کٔرِتھ آیا، ہفتہٕ کٔرِتھ آیا، وٲتۍ یِم تہِ واپس پنُن گرٕ۔ گرٕ۔ ییٚلہِ یِم اوٚت وٲتۍ تہٕ گٔے کتھا۔ منٛزٕ گوٚو کیوٗنٛژ کالا، یہِ چھُ امہِ مِصرُک یہِ بادشاہ۔ ییٚلہِ ہسا یہِ چھُ بِہِتھ وۄنۍ گرِ پننہِ، آیہِ ہُم تہِ واپس، مال وال کٕنِتھ، بیٖٹھۍ نا گرِ۔ کیٛاہ بیٖٹھۍ؟ گرِ۔ گرِ۔ گرِ ییٚلہِ بیٖٹھۍ، اما ؤری جوڑا گٔیہِ یا ؤریا گوٚو، یِم چھِ وۄنۍ اَتہِ کران راجا پاجا تہٕ بہرحال۔ اما منٛزٕ گوٚو کیوٗنٛژ کالا، اکھ دۄہا بنیو، أمۍ وُچھ خواب، أمۍ بادشاہن مصرٕکۍ۔ کیٛاہ وُچھُن؟ خواب۔ خواب۔ أمۍ وُچھ خوابس منٛز گژٕ گٲو یِوان کھٮ۪وان تازٕ گٲون۔ گژٕ گٲو یِوان کھٮ۪وان تازٕ گٲو۔ کھٮ۪وان تازٕ گٲون۔ خام ہیٖلۍ یِوان، تِم کھٮ۪وان پپٮ۪ن ہیٖلٮ۪ن۔ بہرحال، پیٚیہِ أمِس أتھۍ سۭتۍ نِندٕر بیٚیہِ، یہِ چھُ وُچھان یہِ خواب تہٕ شوٚنٛگ۔ اما صُبحن ییٚلہِ گاش آو پھوٚل، دوٚپُن، "ہتہٕ مےٚ وُچھاو خواب۔" أمۍ کوٚر، یِم اَتہِ ساینس دان چھِ، أمۍ کوٚر یِمن سارنٕے اعلان، دوٚپنکھ، "مےٚ ؤنِو سا خوابُک تعبیٖر، مےٚ ؤنِو خوابُک تعبیٖر۔" تعبیٖر۔ اَتہِ چھُنہٕ نیران یہِ کٲنٛسہِ۔ کٲنٛسہِ۔ 8 دۄہن چھا پُرشِش لٔگِتھ۔ أمۍ چھُنہ ہُہ نفر تھوٚمُت گرِ، سُہ چھُنہ بنٛد۔ کٲشِر پٲٹھۍ قٲد تہِ چھُنہٕ سُہ کینٛہہ، سُہ چھُ بنٛد کٲشِر پٲٹھۍ روپوش۔ کیٛاہ چھُ؟ روپوش۔ اورٕ ما درٛاو اَمیُک جواب، اَمہِ خوابُک تعبیٖر کٲنٛسہِ؟ یہِ سارنٕے مۄکلوم پرٛژھ اورٕ، بٕڈن، لٔڑن، لۄکٹٮ۪ن، بڑٮ۪ن، بُجن، وُجن، اورٕ درٛاو نہٕ کٲنٛسہِ۔ دوٚپُن، ہتو وۄنۍ چھُ یہِ اکھ قٲدۍ، کٲشِر پٲٹھۍ قٲدی مانہون وۄنۍ، یُس نا کمرس منٛز۔ دوٚپُن، أمِس تہِ پرٛژھاو۔ أمِس ییٚلہِ پرٛژھنہِ گٔے، دوٚپنکھ، آ، بہٕ وَنہٕ اَمیُک تعبیٖر۔ بہٕ وَنہٕ اَمہِ خوابُک تعبیٖر وَنہو بہٕ۔ بادشاہن دوٚپُس، وَلہٕ، ترٛووُن یَلَے اَتہِ کمرٕ منٛز تہٕ دوٚپنَس، وَلہٕ سا وَن۔ أمۍ ییٚلہِ اوٚن یہِ، دوٚپنَس، یُس ژےٚ یہِ وُچھُتھ، گژٕ گٲو کھٮ۪وان تازن گٲون، کوٚچ ہیوٗل کھٮ۪وان تازن ہیلٮ۪ن، پپٮ۪ن ہیلٮ۪ن، اَمیُک تعبیٖر وَنَے بہٕ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، 7 ؤرین بَنہِ غلات تیوٗتاہ، یوٗتاہ دُنیاہَس اَپُز چھُ۔ تُہۍ زٲلِو تہِ اوٗرۍ، تیوٗت گژھِ غلات زیادٕ۔ مٮ۪وٕ بَنن، دانہِ بَنہِ، باقٕے چیٖز، فصل بَنہِ۔ مگر 7 ؤری ہسا گژھن منٛزٕ یَتھ ؤتھِ درٛاگ 7 ؤرین۔ کیٛاہ ؤتھِ؟ درٛاگ 7 ؤرین۔ 7 وُہٕرۍ بعد ؤتھِ بیٚیہِ 7 ؤرین درٛاگ۔ تیٖژہن ؤتھِ درٛاگ، اِنسان کھٮ۪ن اِنسان۔ بَنہِ نہٕ کینٛہہ۔ کیٛاہ؟ گژھِ داوُک کٲشِر پٲٹھۍ۔ ژےٚ وَنَے کٲشِر پٲٹھۍ، تۄہہِ ما چھو پَتہ درٛاگ وۄتھُن کیٛاہ گوٚو؟ گژھِ کٲشِر پٲٹھۍ داوُک۔ دوٚپنَس، یَتھ بَنہِ نہٕ پَتہٕ کینٛہہ، میٚژ تہِ یی پَینہٕ۔ دوٚپنَس، تی ہا؟ دوٚپنَس، اَوا۔ بہرحال، تہٕ دوٚپنَکھ، ہسا نیر بیٚہہ ژٕ۔ کیٛاہ؟ نیر بیٚہہ ژٕ۔ أمِس چھُنہ تابان، چھُنہ آفتاب پیغمبر۔ یہِ ما وَنہِ خلقن، یہِ کیٛاہ چھُ؟ أمۍ تھوٚو یہِ روپوشٕے۔ بہرحال، وقتس وقت گوٚو، 7 ؤرین بنیو غلات۔ یِمو کوٚر، أمۍ دوٚپُس، دوٚپنَس، ژٕ کر ڈمپ۔ کٔمۍ ووٚنُس؟ حضرت یوسفن ووٚنُس۔ أمِس ما چھُ ناو پتہ، أمِس کیٛاہ چھُ ناو؟ یہِ چھُنہٕ أمِس ناو تہِ پرٛژھان کینٛہہ۔ دوٚپنَس، ژٕ تھاو یہِ ڈمپ، یہِ غلات، لہذا کٔرِتھ یَتھ سۭتۍ أمۍ تھوٚو یِتھَے کٔنۍ جمع یہِ، کٲشِر پٲٹھۍ برونٛٹھ ٲسۍ بناوان اَمبار۔ یِتھَے کٔنۍ بنٲے أمۍ اَمبار، بنووُن کینٛہہ تام تہٕ بہرحال 7 ؤرین کوٚر أمۍ راشن بچت۔ 7 ؤری گٔے آدا، داوُک گوٚو۔ کیٛاہ گوٚو؟ داوُک گوٚو۔ اور چھِ میٚژ تہِ دَزان۔ داوگہِ سۭتۍ چھِ میٚژ تہِ دَزان۔ اَدٕ بَنیٛا فصل؟ اَدٕ نیریا مٮ۪وٕ؟ تہٕ ووت درٛاگ۔ کیٛاہ ووت؟ درٛاگ۔ عربس منٛز چھُ، اَتھ منٛز ووت زیادَے پَہَن۔ اَتہِ اوس گرم زیادٕ، اَتہِ ووت نہٕ کِہیٖنۍ، یہِ اوس عربُک۔ بہرحال، ییٚلہِ یہِ درٛاگ ووٚتھ تہٕ اَمہِ عربہٕ کِس أمِس حضرت یعقوٗفٕنۍ یِم شُرۍ، یہِ اوس عربُک حضرت یعقوٗف۔ أمۍ ووٚن یِمن شُرٮ۪ن، دوٚپنکھ، ہتو، فلٲنۍ جایہِ چھُ راشن دِوان تہٕ گٔژھۍتو تُہۍ تہِ۔ یِم ؤتھۍ تہٕ گٔے۔ یِمو تُلۍ گُرۍ شےٚ تہٕ گٔے یِم تہِ راشن اننہِ۔ کیٛاہ گٔے؟ یہِ رسد دِوان۔ تَتہِ چھِ وۄنۍ رسد بٲگراوان۔ سُہ ہسا چھُ وۄنۍ 7 ؤرین بٲگراوِ سُہ رسد۔ دوٚپٮ۪س، تی ہا؟ دوٚپنَس، اَوا۔ دوٚپنَس، یِم ؤتھۍ تہٕ گٔے۔ یِمو نیوٗ، أمِس چھُنہ بیٛاکھ دوٚیِم نیٚچوٗ۔ یِمو نیوٗ أمۍ سُنٛد گُر تہِ، بیٚیہِ گٔے پانہٕ شےٚ بارٕنۍ تہٕ وٲتۍ توٚت۔ توٚت ییٚلہِ وٲتۍ تہٕ ہُم پرٛزنٲے۔ مگر أمۍ چھُ اَمہِ وقتہٕ تھوٚومُت یہِ مُنُش۔ کیٛاہ چھُن تھوٚومُت؟ مُنُش وۄنۍ۔ یہِ چھُن بنوومُت وۄنۍ۔ أمۍ ییٚلہِ خواب ووٚنُس، أمِس درٛاو نا پوٚز؟ أمۍ بنوو وۄنۍ یہِ مُنُش۔ کٲشِر پٲٹھۍ بنووُن مُنُش۔ سیلز مین چھُ بدل۔ تولن وول چھُ بدل، ہُہ چھُ لیکھان کران۔ کتہِ، کمہِ گامٕکۍ آیہِ، کمہِ شہرٕکۍ آیہِ، کمہِ مُلکٕکۍ آیہِ۔ پرٛژھان چھُ یہِ ناو، یہِ چھُ تھاوان لیکھِتھ درٕج کٔرِتھ۔ یہِ کٕمو کٕمو نیوٗ، یہِ ما یِن دٔگنہِ بیٚیہِ وٕنۍ۔ یہِ چھُ یِہوٚے لیکھان تہٕ سیلز مین چھُ دِوان۔ اما یِم ییٚلہِ گٔیہِ گُرۍ ستھ ہٮ۪تھ، شٮ۪ن بارنٮ۪ن چھِکھ شےٚ گُرۍ، سٔتِم اکھ نیوٗ یِمو ژھوٚرُے۔ تہٕ وٲتۍ توٚت، یِمن دِتُکھ راشن تہٕ ؤتھِتھ درٛاے، دوٚپُکھ، "اَسہِ ہے چھُ بیٛاکھ گُر۔" دوٚپُس، "أمِس کَتہِ چھُ نفر؟ اَنہِ ہُن، بہٕ دِمَس۔" ہُمو دوٚپُس، "نہ، سُہ چھُنہٕ سۭتۍ کینٛہہ۔" دوٚپنکھ، "اَدٕ أمِس پاتھِ نہٕ راشن کینٛہہ، ییٚلہِ نفر آسہِ سۭتۍ، تیٚلہِ پاتھِ راشن، نتہٕ نہٕ کینٛہہ۔" تہٕ گٔے یِم یہِ پھیرٕ ہٮ۪تھ وٲتۍ گرٕ۔ گرٕ ییٚلہِ وٲتۍ، منٛزٕ گوٚو واریاہ وقت، رٮ۪تھ گوٚو ادا، وۄنۍ چھُنہ بیٚیہِ رٮ۪تھ گژھُن بیٚیہِ رسد اَننہِ۔ یِتھ کٔنۍ زَن رٮ۪تہٕ پتہٕ رٮ۪تہٕ ییٚتہِ دِوان چھِ چیٚنٛڈۍ سٹور پٮ۪ٹھ، یِتھَے کٔنۍ گٔے یِم بیٚیہِ رٮ۪تہٕ۔ یِمو دوٚپ أمِس حضرت اوقفس، یِمو اورٕ تھٔرو، دوٚپہس، "أسۍ کرو کٲم، أسۍ نِمہون یہِ تہِ، لہذا کٔرِتھ یہِ تہِ اَنہِ پانَس سُم توتہِ ترٛکھ، یا کھار یا ٲٹھ ترٛکھ، یہِ تہِ اَنہِ پانَس سُم، تُہۍ تہِ چھِو زٕ مٲلۍ پٔتھٕر، أسۍ اوٚن پانَس سُم، تُہۍ یہِ تہِ اَنہِ ژےٚ سُم تہِ پانَس سُم۔" بہرحال، یِم أمۍ مٲنِکھ نہٕ کینٛہہ، دوٚپُکھ، "مےٚ چھُنہٕ حاجت، أسۍ بیٚہمو فاقے، لہذا کٔرِتھ مےٚ چھُنہٕ ضوٚرَتھ۔" دوٚپُس، "نہ، یہِ کیٛاہ کَرو، تہِ کیٛاہ کَرو، یہِ تہِ نِمہون۔" أسۍ نِیاو اوترٕ أمۍ سُنٛد گُر، تٔمِس دِتُکھ نہٕ راشن کینٛہہ، دوٚپُکھ، "أمِس گژھِ نفر آسُن سۭتۍ، لہذا کٔرِتھ أسۍ نِمہون یہِ چون لٔڑکہٕ، یہِ تہِ، یہِ نِمہون أسۍ یہِ اکھ بوے تہِ، یہِ تہِ اَنہِ پانَس سُم۔" تہٕ گٔے وۄنۍ یِم ستوَے بارٕنۍ، أمِس یِم اورٕ بٲے شےٚ تہِ تہٕ پانہٕ تہِ۔ تہٕ یعقوٗفن دوٚپ، ترٛٲو برٛانٛتھا، حضرت یعقوٗفن ترٛٲو برٛانٛتھا، دوٚپُن، "مۄکلے دۄشوَے، یِم کرن أمِس تہِ اورَے کینٛہہ نتہٕ کینٛہہ نوٚکھُژ۔" بہرحال، تہٕ یِم درٛایہِ، وٲتۍ توٚت مِصرس منٛز۔ کوٚت وٲتۍ؟ مِصرس منٛز۔ مِصرس منٛز ییٚلہِ وٲتۍ تہٕ اما حضرت یوٗسُفن پرٛزنوو دوٗری بوے۔ کیٛاہ پرٛزنووُن؟ دوٗری بوے۔ دوٗری بوے۔ أمۍ ووٚن أمِس سیلز مینس، دوٚپنس، "ہُمن شٮ۪ن ییٚلہِ راشن دِکھ، یُس یہِ لۄکُٹ اکھ چھُے سٔتِم، کیٛاہ چھُے؟ سٔتِم۔ سٔتِم۔ أمِس کٔرۍ زِ کٲم، یُس یہِ مینن بانہٕ چھُے، یہِ لگٲیزِ أہنٛزے گُنہِ منٛز۔" کیٛاہ لگٲیزِ؟ أہنٛزے گُنہِ۔ أہنٛزے گُنہِ منٛز لگٲیزِ یہِ مینن بانہٕ۔ تہٕ لہذا کٔرِتھ پتہٕ کٔرۍ زِ کٲم، یِم ییٚلہِ ییٚتہِ پٮ۪ٹھ ہوٚت تام نیرن، دٔپۍزٮ۪کھ، "ہے، مےٚ روو مینن بانہٕ۔" کیٛاہ روو؟ مینن بانہٕ۔ مینن بانہٕ۔ تہٕ لہذا کٔرِتھ بہٕ پھِرَکھ یِم شےٚ واپس تہٕ ہُہ کرہون بنٛد۔ یہِ چھُ أمِس نِش مےٚ کٲم۔ دوٚپنَس، "ژےٚ؟" دوٚپنَس، "اَوا۔" بہرحال، یِمن دِتُکھ، یِمو اورٕ آیہِ باقین مُلکن ہٕنٛدۍ، تِمن تہِ دِتُکھ راشن، ہُمن تہِ، ہُہ چھُ لیکھان۔ تہٕ بہرحال، ہُہ ییٚلہِ نزدیٖک ووت، وۄنۍ آیہِ نا یِمن پٮ۪ٹھ وٲرۍ۔ تہٕ روٚٹ یِمو۔ تُلُکھ تہٕ دِتُکھ وۄنۍ أمِس تہِ۔ أمۍ ژھُن مینن بانہٕ أہنٛزی گُنہِ منٛز تہٕ گنٛڈیا گُنہٕ وُن تہٕ درٛایہِ وۄنۍ یِم۔ ہُہ چھُ سیلز مین ژھانٛڈان، "ہے، مےٚ روو مینن بانے۔" کٲشِر پٲٹھۍ، ییٚمہِ سۭتۍ یہِ دِوان اوس یِمن تُلِتھ۔ دوٚپُکھ، "ہے، ییٚتہِ کُس اوس؟" ہُمو دوٚپُس، "ہے، اَسہِ تہِ نہٕ، اَسہِ تہِ نہٕ، اَسہِ تہِ نہٕ۔" دوٚپنکھ، "نہ، یہِ چھُ تۄہی شٮ۪ن ہُنٛد کار، تۄہہِ ستن ہُنٛد کار، یہِ نیوٗوٕ تۄہی۔" یِم پھِرِکھ واپس، یِمو دٕنہِ گُنہٕ۔ کیٛاہ دٕنکھ؟ گُنہٕ۔ اَتہِ درٛاو نہٕ ہُمو شیٚیو منٛز کٲنٛسی۔ کٲنٛسی۔ اَتہِ درٛاو أہنٛزی گُنہِ منٛز۔ دوٚپنکھ، "آ، یِہوے چھُ ژوٗر، کٔرِو سا بنٛد یہِ۔ نیٖرِو سا تُہۍ۔" کیٛاہ؟ نیٖرِو سا تُہۍ۔ نیٖرِو سا تُہۍ۔ یہِ کوٚرُکھ بنٛد۔ کیٛاہ کوٚرُکھ؟ بنٛد۔ بنٛد۔ نیوٗکھ قٲد۔ کیٛاہ؟ نیوٗکھ قٲد۔ نیوٗکھ قٲد۔ ہُمن تھی نا؟ نیوٗن قٲد تہٕ ہُم گٔے روان۔ اما کالُک موقع ووت، أمِس اوٚنُکھ بتا وتا وۄنۍ برونٛٹھ کُن۔ دوٚپنَکھ، یُس تۄہہِ قٲدۍ ترٛایوٕ قٲدَس منٛز، صُبحُک سُہ مینن بانہٕ وول، ییٚمۍ سُہ ژوٗرِ نِیاو۔ لہذا کٔرِو سُہ أنِہُن یوٗرۍ۔ سُہ أنِہُن یوٗرۍ۔ سُہ ییٚلہِ أمِس نِش واتنووُکھ، یہِ چھُنہ وۄنۍ اَمہِ مُلکُک، کٲشِر پٲٹھۍ بَنیو وۄنۍ اَتہِ بادشاہ۔ بادشاہ۔ اَمہِ مِصرٕکۍ بادشاہَن دِژٕس نہ وۄنۍ بادشاہی۔ دوٚپُس، "یہِ گوٚو، ژٕ روز وۄنۍ بادشاہ۔" تہٕ لہذا کٔرِتھ ژٕ گوٚکھ وۄنۍ یَتھ مِصرَس منٛز بادشاہ۔ دوٚپُس، "اَدٕ کیٛاہ؟" تہٕ اما أمۍ ییٚلہِ یہِ برونٛٹھ کُن اوٚن تہٕ ہُمن دوٚپُن، دوٚپنکھ، "ہسا أنِو بَتہٕ۔" یِمو ییٚلہِ بَتہٕ اوٚنُس، نوکرو چاکرو اوٚن أمِس بَتہٕ برونٛٹھ کُن۔ أمۍ کوٚر أمِس آلو، یہِ بیوٗٹھ دوٗری پَہَن أمۍ سُنٛد یہِ بوے۔ کیٛاہ؟ یہِ بیوٗٹھ دوٗری پَہَن، مگر یہِ چھُ أمِس وٕچھان۔ کیٛاہ چھُس؟ وٕچھان۔ وٕچھان۔ وَنان چھُس نہٕ کینٛہہ۔ أمِس چھُ اوٚش وَسان تہٕ وَنان چھُس نہٕ کینٛہہ تہٕ وٕچھان چھُس۔ بہرحال، یِمو ییٚلہِ آب تھوٚو برونٛٹھ کُن تہٕ أمۍ کوٚر أمِس آلو، دوٚپنَس، "وَلہٕ سا کھےٚ مےٚ سۭتۍ بَتہٕ۔" دوٚپنَس، "نہ حظ، بہٕ کھٮ۪مہٕ بیوٚنُے۔" دوٚپنَس، "نہ، ژےٚ چھُے کھیوٚن مےٚ سۭتۍ۔ ژےٚ چھُے کھیوٚن مےٚ سۭتۍ۔" رۄب سانٕے ووٚننَس۔ بہرحال آو یہِ تہٕ پُٹھرووُن اَتھٕ۔ حضرت یوسفن ییٚلہِ اَتھٕ کوٚر نٮ۪بر، یہِ تُلہِ ہا بَتہٕ میوٚنٛڈ تہٕ ہُمِس چھُ اوٚش وَسان دَگہِ۔ کیٛاہ چھُ؟ اوٚش وَسان۔ دوٚپمَس، ہَتہ گوٚبرِ، ژٕ کیٛازِ چھُکھ وَدان؟ دوٚپنَس، کِہیٖنۍ نہٕ حظ، کیٛاہ کِہیٖنۍ نہٕ؟ دوٚپنَس، نہ، مےٚ وَن۔ دوٚپنَس، ہَتہٕ حظ، کیٛاہ وَنَے؟ میٛٲنِس بٲیِس ٲسۍ یِتھی اَتھٕ۔ دوٚپنَس، سُہ کَتہِ چھُے؟ یہِ چھُ أمِس رعبہٕ سان وَنان، سُہ کَتہِ چھُے؟ دوٚپنَس، تٔمِس گوٚو یِتھ کٔنۍ واقعہ، سُہ نیوٗ یِتھ کٔنۍ اورٕ بایو۔ بہرحال، تہٕ دوٚپنَس، کھےٚ وۄنۍ بَتہٕ، کینٛہہ پَرواے چھُنہٕ۔ اَدٕ وۄنۍ، پَرواے چھُنہٕ کینٛہہ، کھےٚ بَتہٕ۔ أمۍ ییٚلہِ یِتھ کٔنۍ اَتھٕ پُٹھروو وۄنۍ، أمۍ ہیٚژاو بَتہٕ میوٚنٛڈ تُلُن، دوٚپنَس، ہَتہٕ حظ لَگہِ حظ ؤنٛدِتھ، تٔمِس میٛٲنِس بٲیِس ٲس یِژھٕے وٲج۔ کیٛاہ ٲسنَس؟ یِژھٕے وٲج۔ أمِس ژَلان کرٛٮ۪کہٕ نیٖرِتھ وَدان کیٛاہ۔ دوٚپنَس، ہیٚت، بابرٕ، کھےٚ بَتہٕ۔ أمۍ کوٚر أمِس رعب۔ یہِ چھُ دَپان، یہِ کھیٚیہِ نا میٛٲنۍ جورا، مگر پانہٕ چھُ یِکُن وٕچھان تہٕ أمِس تہِ چھُ اوٚش وَسان تہٕ مگر ہُمِس چھُنہٕ دِوان محسوٗس کینٛہہ۔ أمِس چھُنہ یِوان یہِ، یہِ چھُ دَپان، یہِ گوٚژھ وۄنۍ بَتہٕ پھٔلۍ کھیوٚن۔ بہرحال، یہِ چھُ أمِس نظرا نظرا دِوان، یہِ چھُ وَدان، صرف وَدان، یہِ کیٛاہ کھیٚیہِ بَتہٕ؟ بہرحال، اَکھ زٕ ژومپہٕ تُجَکھ، ہُمۍ تہِ، ییٚمۍ تہِ، کوتاہ تاب کَرِ حضرت یوٗسُف تہِ؟ أمۍ تُل تہٕ روٚٹُن نالہٕ مَتھِ۔ دوٚپنَس، چون بوے چھُس بٕے، بٕے گوس حضرت یوٗسُف۔ کیٛاہ؟ بٕے گوس سُہ حضرت یوٗسُف، پَرواے چھُنہٕ کینٛہہ۔ وۄنۍ وَن تِم گَرٕچ خبرا، مٲلۍ سٕنٛز خبرا۔ دوٚپنَس، سُہ چھُ اوٚن۔ سُہ چھُ اوٚن۔ تٔمِس چھُنہٕ گاش، سُہ چھُ آما، سُہ چھُ أکسٕے جایہِ بِہِتھ۔ دوٚپنَس، تی ہا؟ دوٚپنَس، اَوا۔ دوٚپنَس، وۄنۍ یِنی بیٚیہِ رٮ۪تہٕ یِم بٲے بیٚیہِ یوت راشنَس۔ کیٛاہ؟ یِم یِن بیٚیہِ راشنَس۔ یِمَن دیٛاوناوو بہٕ راشن توٗلِتھ تہٕ وۄنۍ کَرَکھ ژٕ بہٕ یِمنٕے سۭتۍ روانہٕ۔ مگر ژےٚ دِمَے بہٕ رُمال پَنٕنۍ، یِمَن ہٲیزٮ۪ن نہٕ کینٛہہ۔ ژٕ ییٚلہِ گَرٕ واتَکھ، ژٕ ییٚلہِ گَرٕ واتَکھ تہٕ یہِ رُمال ڈٲلۍزٮ۪ن مٲلِس أچھَن، تٔمِس یی گاش، دَپٮ۪س، حضرت یوٗسُف چھُ زِندَے۔ کیٛاہ؟ سُہ دَپی، تٔمۍ دیُت یا کینٛہہ نِشانہ، ژےٚ اگر وٕچھُتھ تہٕ ژےٚ دیُت یا کینٛہہ نِشانہ، ژٕ ہٲیزٮ۪س رُمال۔ دوٚپنَس، تی ہا؟ دوٚپنَس، اَوا۔ چھِ أمۍ بٔے بارٕنۍ وۄنۍ کَتھ کَران پرٛیویٹ۔ تہٕ گٔے کَتھا۔ گوٚو منٛزٕ رٮ۪تھا۔ کیٛاہ گوٚو؟ رٮ۪تھ ییٚلہِ گوٚو اَدٕ اَدٕ، راشن خلقن آو، ہُمن آو راشنس وۄنۍ ٹایم۔ تہٕ آ پیٚیہِ تِم وٲتِتھ۔ ییٚلہِ تِم وٲتِتھ پیٚیہِ تہٕ بہرحال تہٕ تولُکھ راشن۔ دوٚپُن، "نیٖہُن وۄنۍ سُہ قٲدۍ واپس۔ اگر بیٚیہِ تہِ آسِوٕ تَتہِ کانٛہہ، سُہ تہِ أنۍزِہون، پرواے چھُنہٕ کینٛہہ، تٔمِس تہِ دِمہو بہٕ راشن۔" تہٕ وۄنۍ ترٛوو مےٚ یہِ قٲدۍ یَلہٕ۔ أمِس اوس سزا دیُن، سُہ دیُت مےٚ أمِس۔ بہرحال دیُت مےٚ راشنا پاشنا تُلِتھ تہٕ درٛاے یِم روانہٕ۔ أمِس چھَنہ شٮ۪ش ؤنِتھ، ژٕ کیٛاہ کَرَکھ؟ یِمو ییٚلہِ تُل راشن تہٕ گٔے وٲتۍ گرٕ۔ کوٚت وٲتۍ؟ گرٕ۔ یِم ییٚلہِ گرٕ وٲتۍ تہٕ یہِ چھُ وَنان مٲلِس رٲژے رٲژے، دوٚپنَس، "حضرت یوٗسُف اوس زِندَے۔" دوٚپنَس، "کَتہِ؟" دوٚپنَس، "سُے چھُے راشن بٲگراوان، سُہ ہا چھُے بادشٲہی کران، یہِ ہا چھُے تَمہِ مِصرُکُے بادشاہ بَنیومُت۔" دوٚپنَس، "نو، ژٕ کیٛاہ وَنان، یہِ چھُ غلط؟" دوٚپنَس، "بیٚہی نہٕ، یہِ کیٛاہ دیُت تٔمۍ رُمال؟" کیٛاہ دِژٕن؟ رُمال۔ دوٚپُن، "یہِ ڈٲلۍزٮ۪ن بابَس أچھَن، تٔمِس یی گاش۔" دوٚپنَس، "تی ہا؟" دوٚپنَس، "اَوا۔" أمۍ ییٚلہِ رُمال دِژ أمِس، أمۍ ڈٲج أچھَن، أمِس آو گاش۔ دوٚپنَس، "بے شک پٲٹھۍ چھُ زِندَے۔" کیٛاہ چھُ؟ زِندَے۔ بہرحال تہٕ ووت وۄنۍ یہِ اکھ رٮ۪تھا مۄکلیو وۄنۍ، منٛزٕ گوٚو رٮ۪تھ کھنٛڈ۔ دوٚپُس، "ہو ؤتھِو۔" وۄنۍ آو نا یہِ أمِس، دوٚپُن، "ہو ؤتھِو شُرٮ۪و، نیرو ہو، أسۍ گژھو راشنَس۔" کیٛاہ گژھو؟ راشنَس۔ کھٔتۍ یِم تہِ گُرٮ۪ن تہٕ ؤتھۍ تہٕ گٔے روانہٕ۔ کیٛاہ گٔے؟ یِم ییٚلہِ روانہٕ گٔے تہٕ بہرحال یِم چھِ پَکان۔ یِم ییٚلہِ پَکان پَکان چھِ وٲتۍ اوٚت، اوٚت ییٚلہِ وٲتۍ تہٕ حضرت یوٗسُف ووٚتھ کُرسی پٮ۪ٹھ بۄن۔ کیٛاہ ووٚتھ؟ کُرسی پٮ۪ٹھ ووٚتھ بۄن۔ یہِ آو بُتھِ گُلۍ زٕ گٔنٛڈِتھ مٲلِس پنٛنِس سلامہِ۔ کیٛاہ؟ أمۍ کٔر گُلۍ زٕ گٔنٛڈِتھ أمِس سلام۔ بس ہُم چھِ وٕچھان، ہُم گٔے نا ہکا بکا روٗزِتھ أمۍ سٕنٛدۍ اورٕ بٲے۔ دوٚپُکھ، "نو، یہِ زِندَے، یہِ چھُ یِہوے، اَسہِ تۄہہِ لگایو یہِ چاہَس۔ تہٕ یہِ کیٛاہ؟" دوٚپمَکھ، "بٕے گوس تُہُنٛد بوے۔ پرواے چھُنہٕ کینٛہہ تہٕ کینٛہہ فِکر چھَنہٕ۔ ؤلِو وۄنۍ تُہۍ تہِ بِہِو ییٚتھۍ تہٕ یِم تہِ بیٚہن ییٚتھۍ۔ رٔٹِن کیٛاہ تٔتھۍ کیٛاہ؟ تِم چھِ کران تَتہِ بادشٲہی، أڑۍ بَنٲیِن ؤزیٖر، أڑۍ بَنٲیِن کینٛہہ تام، أڑۍ بَنٲیِن کینٛہہ تام۔ تہٕ بہرحال رٔٹِن یِم سٲری أتھۍ تہٕ یِم چھِ کران بادشٲہی۔ کیٛاہ چھِ کران؟ بادشٲہی مِصرَس منٛز۔ کَتہِ چھِ کران؟ مِصرَس منٛز۔ مِصرَس منٛز۔ حضرت یوسف علیہ الصلوۃ والسلام۔ حضرت یعقوب چھُ أتھۍ، أمِس چھِ وۄنۍ خدمت گُزار، نوکر چاکر، تہٕ یِم چھِ وۄنۍ تھۄکن اَتھٕ داران أمِس۔ اَصلی یہِ چھُنہ پیغمبر۔ بہرحال، مےٚ چھے اوٚتُے تام یہِ یاد، اوٚتُے تام چھَم بوٗزمُت، مےٚ تہِ چھُ بوٗزمُت اوٚتُے تامَتھ یہِ دٔلیٖل۔